أمي سبند بس أمشي كامي لقبوت. أمشي لقبوت. شفي سبند بس تلقيا دبنس بوز يك زمانا صحبتي با أولياء. بہتر از لکھ سال طاعت بیریا دوبنس ہات وری نہ ساس وری نہ دس ساس وری نہ پنتا ساس وری نہ اگر اکس مرد حقس فقیر خدایس اگر اکس مومن کاملس اکس پز پوٹ کلندرس اکس پز پوٹ مرد حقس بروٹ کن بیت سکرس نظر ہات نہ لاچ وری بیریا عبادت خرچ میں نحمده ونصلي ونسلم على سيدنا ومولانا محمد رسوله النبي كريم الأمين المكين الرؤوف الرحيم مخبرا وآمرا أما بعد قال الله عز وجل في الكلام المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الذي خلق الموت والحياة ليبلوكم أيكم أحسن أعمالا وهو العزيز الغفور صدق الله العلي العظيم وصدق رسوله النبي الكريم الأمين ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين جهان روشن است از جمال إرم تازغشت از وصال محمد خوشا مجلس مسجد خانقاه کی در بود قیل قال بوصف رخش والضحى قشت نازل جوب الليل بر زلف خالي محمد
بود در جهان هر کسی را خیال مرا از همه خوش خیال صدق و صفا دعا گشتنی جامی غلامی غلامانی حالی صلى الله وسلم على سيدنا ومولانا محمد وعلى آله وأصحابه وأزواجه وذريته أجمعين آمين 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 إلى غير النهاية برحمتك يا أرحم الراحمين. یت عظیم مرکز اسمن ازکس عظیم دوہس پیٹ یس میں آجز سن خطر عنوان شعامت انتخاب کرن انتظامیہ کی طرف سچو اس کس پٹ ہکو ماہ رمضان المبارک اسمن زیاد سے زیاد فائد حاصل کرت گڑنش کا چھے نفع گو سو خید گو سو یس پوش گناس سچن نفع کی سچن خید کی یس تیمپرری آس آرزی آس غیر مستقل آس ٹھیک شا گو نفع خید پوشون چھتی یہ اللہ رب العزت اسنشو اسنش یشو تک چھپنا اللہ پاکس نش یشو تچو بقا. امام غزالی علیہ الرحمہ لکھن احیاء العلوم اسمن فرماون حضرت شقیق بلخی علیہ الرحمہ تمنوس طالب علم تی ترہن ورین خدمت اسمن کچن تش از گسن کال مدرس صبح بنن مفتی تش از گسن کال کنسی فقیر خدایس نش صبح است بنن فقیر میوس فرماون پنن بادشاہ فرماون اس سے کیا سے میلووی محنت بغیر بروش کنواتی مین پٹھے چھانڈن پہ ہی سمجھی ہی فرمون
مرشد کرنے پتہ ست وہر لوگ خلقن پتہ یم چھ مرشد کرن تمس بار بار فرماو آج شو طالب کم پیر پیوم ات پہ عرض کرن تیتر وری دیت امو ام طالب علم پنس شیخس تیتر وہری فرموس کیا ہچت اسنش کزن ورین عرض کرن حضرت صرف ہچ میں تیترہن ورین آٹھ کتھ تو تش بوزان تیترہن ورین تمو اٹھو کتھو مز اکھ یہ قرآن مجید مز اللہ پاک فرماوان یہ تہی نش یعنی اسی نش ینفد یہ سا گژھ ختم وما عند الله باق یہ اللہ پاکس نش تش باقی گو رمضان ایسن یا غیر رمضان ایسن ژھانڈن چھ نفع ژھانڈن چھ فائدہ مگر کس نفع کس فائدہ یس مسلمان گو سوئی با ایمان گو سوئی یس یت دنیا مز کانہ تہ کام کری یہ وچھت نہ کیں یت دنیا مز کیا میل میں امی کامی ہن نفع تہ فائدہ مسلمان گو سو با ایمان گو سو یس یت دنیا مز کانہ تہ کام کری یہ سوچت کی یت کامی کیا نفع میل میں آخرت اسمان کیزی یہ تک نفع شو نا پائیدار یہ تک نفع شو غیر مستقل یہ تک نفع شو ٹیمپوری آخرت کو نفع شو پوش یہ کہ آیا اس سمجھ اللہ رب العزت دین اش سو نفع حاصل کرن توفیق تمام امت مسلم حسان یس پوش ون دویم کت کر عرض ایشا ماہ رمضان المبارکس مز یوت فائدہ ژھانڈن نفع ژھانڈن آخرتک کن پریت کن ریتس مز مین بھائی کرن کت چھنا تمی چھن امتحان ماہ رمضان یوت کیں یمے ترہ یا کنترہ دوہی یوت چھن ایگزام بلکہ سوری دنیا مز اس وقت چھ گزارا یہ چھ ایگزامینیشن ہال یہ سوری امتحان گاہ یہ ممکن اکس ایگزامینیشن ہالس مز اخ سٹوڈنٹ ایگزام دیوان تم سنز نظر پھیرنا دچن کھور تم سن دماغ آشا امی پن کوشچن پیپر نش آنسر شیٹ نش غیر متوجہ کت کریو مت چھ ایگزام دتمت تھوڑا بہت کینسن جماعتن ام سات انسانس حاجت بشریہ چھ ایگزامینیشن حالس مز یوان
پتہ اگر لیکھن وول پرن وول لڑکہ آس تمس چھن سہ حاجت بشریت تنگ انن کی مش پانس پہ تجربہ کورمت یم سات ترین گھنٹن اس لیکھان اس پورمت اس آسا اصل پہ اس ہیکن لیکھت حاجت بشریت اس ستاون سوس مغلوب گسن گو مسلمان چسو با ایمان چسو یس ہر وقت ہر لحظہ ہما وقت ہما جہد آش پنن پوت کتم امتحان اسمن کتم امتحان تمیچ عباداتن زکسن اگو براہ راس عبادت بلا واسطہ عبادت ڈائریکٹلی بیاگو انڈائریکٹلی بل واسطہ مثلا پانچ نماز انچ براہ راس عبادت روز براہ راس عبادت زکات براہ راس عبادت حج براہ راس عبادت تلاوت براہ راس عبادت یوس سرائے پائی نسمن دزگیر صوبنس مرکزس نبرکن دکاندار شو دکانداری کران یچ عبادت کیا چی مگر بل واسطہ انڈائریکٹلی کیسے یلی نیت کری صبح یت پر جامع الاحادیثس منسوم حدیث پرمت یہ جامع الاحادیث امام احمد رضا حنفی قادری علیہ رحمانی ات منسوم حدیث پاک پرمت مفہوم جو حدیث پاک صحابہ رضی اللہ عنہم اجمعین چ تشریف فرما آفتاب نبوت جناب محمد الرسول اللہ صلی اللہ علیہ وآلہ وصحابہ وسلم تشی تشریف فرما یپ درو جوانا امس صحت واریا روح جسیم زخیم اش دورا صحابہ رضی اللہ عنہم اجمعین فرمو کلام واہ امسن یہ صحت لگیا اللہ پاک سنج وائتی من جہاد اسمت کو تروت بہتر گئیو مفہوم چس حدیث پاک عرض کارا صحابہ رضی اللہ عنہ مجمعین انہوں نے کلام کر سماعت جناب رسول اللہ صلی اللہ علیہ وسلم آقا علیہ السلام فرموک یارو اگر امس مول موج بڑا ایسا نوتوان آئیس کمزور آئیس لگا پنز بادشاہ تمہیں تخت پہ کھڑا گئی سن رج کرن تھا بیٹھ کی کنوش روئی فرماون تو فرماون جوانو نشمت کر تو جوانو نشمت کر تو اخ کر تو پانچن نمازن تھا بے کر تو مولس ماجنس خدمت سبحان اللہ بار بار یہ فرماوا اللہ اکبر آقا علیہ الصلوۃ والسلام فرموک اگر یہ شخص کام کرنے دراو مالس ماجن خطر حلال رزق ساننے تلچی جہاد سے مرز تلچی جہاد سے مرز اگر امس آیام کمزور تھی پتہ بس پن پہ سمجھان اس سری نگر اہل سنہ والجماعت مرکز تھی مانا یہ حقیقت حقیقت یہ سارے بروٹ کن یہ واضح تبلیغ یوت گسان کی ختمات اذکار یوت کی نماز وغیرہ یوت نکین یہ اک ٹرسٹ چلان یہ ٹرسٹ غربہن فقارہن یتامہن مساکینہ وزی وزی ڈک رٹا
بیت المال اس لیے گزارش یم واتن تہ بروٹ کن بیت المال خطر سری کرزو وچ ونج تعاون سری کرزو وچ ونج پیش اللہ رب العزت کر قبول اللهم صل وسلم على سيدنا ومولانا وعلى آل سيدنا عبادت کس قسم اک گو براہ راس بیاکھ گو بل واسطہ اک گو ڈائریکٹلی بیاکھ گو گو اخ بائی مان یل دنیا چن جائز کامین مز نیت کر صحیح نیت کر صحیح کیا بہن اِت پٹ اخ مرد گس پنہ خاندارن نزدیک نیت آشس صحیح کہ جناب رسول اللہ صلی اللہ علیہ وسلم فرمان مفہوم چھ تمس خاتون سیت کریو نکاح یس ودود تہ تو ولود تہ تی کیا گو یس پیار کرن واجن تہ اور بچی تہکی واریہ تھوڑی سیدی فرمو کیس اس کرو پنیس امت کس کسرت اس پہ قیامت دو فخر تو اچھا توجہ گو اخ انسان کری پنن خواہش جنسی خواہش پور مگر اگر یہ نیت صحیح تھائی گروائی نش غسن نزدیک غسن یہ کیا بہن سمجھاوا گو اکس مسلمانس اکس بائی مانس پزیت دنیا من رمضان ایسن غیر رمضان ایسن شعبان ایسن رجب ایسن مسجد ایسن بازر ایسن گھر ایسن دفتر ایسن زمین ایسن پرت کم کم پزی یہ زنت کریں می کیا نفع می کیا فائدہ یت کتی سمجھاوا تو دوستو اس چن ماہ رمضان سے یوت مز فائدہ چھانڈن اس چھ بہونی رتن سرسی زندگی مز یس دنیا مز اس وقت گزارو اس کیا چھانڈن مگر کس فائدہ عارضی کن پوشون دنیا فائدہ چھ عارضی کن پوشون کس فائدہ چھ پوشون گو کام کرو یہ تے نتیج کت چھانڈو یہ کتھ آیا سمجھ تمیش اللہ پاک فرمان قرآن کریم سنس بسم اللہ الرحمن الرحیم الذی سچ سزا خلق الموت یم موت قربد والحیات بے زندگی کن موجود لیبلوکم لیبلوکم منش تفسیر پونسن جلدن مز سا تفسیر چھ منصوب جناب دسگیر اس کن تفسیر الجیلانی رات نکی یو تجمع سا یت مغرب پورا اچھا بلس مز شاہی جیلان مرکز العلوم الاسلامیہ جسا صداس من سید بنیاد ترمز فقیرن پنیو دست پاکو تج تجھ میں لبرری منز یہ تفسیر یہ واتنوں میں درباری قادری آسنی میں تو تفسیر الجیلانی گئی اتھے آسنی
راہ تو سستت نظر دیواں اللہ پاک فرمون الذی خلق الموت والحیات رب سن ذات سزاد این موت کر پود بے زندگی کن موجود لیبلوکم دزگیر لکھن تاکہ رب دیو تو خبر لیبلوکم اس لکھن تفسیر دزگیر تاکہ تو دیو رب خبر اجکم احسن عملا تو امز کمس شرز عمل تو احمد کمیس چھے دیکھو ات آیت اس مزاون ماہ رمضان یور ات مزاون شعبان یور ات مزاون محرم الحرام یور ات مز آو سوری حیات حیات زندگی کیا گو اشو اک الگ چپٹر لیکن فیلال سمجھو اس یا دنیا سمجھ اس وقت چھ گزارا اللہ پاکنم سوری ات مز والحیات لِيَبْلُوَكُمْ أَجُّكُمْ أَحْسَنُ تَيْمَزْ كُسْكَيْ رِتْسْ عَمَلْ تَيْمَزْ كَمِسْ آسِ اِتِبَاءِ مُصْطَفَى تَيْمَزْ كَمِسْ آسِ اِطَاعَةِ مُصْطَفَى تَيْمَزْ كَمِسْ آسِ سُنَّتِچ مُطَابِعَتْ تَيْمَزْ كَمِسْ آسِ نَقْشِ قَدَمِ مُصْطَفُوچ مُطَابِعَتْ یہ موت پود کرن یہ زندگی پود کرن انوک مقصدی شو اگزام دیت دیو تی اللہ پاک خبر ونچا چھانڈن بہونی رتن نفع کم یہ چوت رہتا البتہ بیس مقام اس پر چرب العزت فرماؤن سورة الکہف بسم اللہ الرحمن الرحیم اِنَّا جَعَلْنَا مَا عَلَى الْأَرْضِ زِينَةَ اللَّهَا اللہ پاک فرمون یہ کینسا ایسی بنو یت زمین اس پہ ات زمین اس بخش زینت یہ کینسا ایسی بنو تمسی کم باغات کم سمندر کم دریا اس بہار کوتیا مادنی گیات حیوانات تو چھا توجہ یہ سور رب فرماون اِنَّا جَعَلْنَا مَا عَلَى الْأَرْضِ زِينَةً لَهَا لِنَّبْلُوَهُمْ اَجُّهُمْ اَحْسَنُ عَمَلًا تَعَاكِ اِزْدِمُوا يِمَنْ خَبَرْ یمو مز کم کر رس تو یما گئی وہ ڈسٹر اس دمو یمن خبر تو یمن کم کر رس عمل تمیشنا امام ابن ابی الدنیا رحمہ اللہ درج فرمان روایت اسمز آمد قیامت دو آسی میزان اسنش پھرشتے قیام مطلب دو آئیس الحساب لگی یس کامیاب گیسے یہ پھرشت دی کریر پھلائن گو کامیاب ناکمی ہن ونوین اس اللہ پاک بچین کرن اس سارنی کرن کامیاب گو ہمیں یعمل مفقال ذرتن خیرن یرا ومن یعمل مثقال ذرت شرن یرا یہ کتی خبر دینا قیامت دو شبش کتی خبر دین قیامت دو تو دوستو اید پیٹ کی گفتگو مز آو میں پانا سمجھ کہ میں پیز مستعد روزم تیار روزم ہر وقت ہمہ وقت ہمہ جہت ہر آن امتحان خاطر کیازی سوری دنیا سمز وقت کیا شمین خاطر نتیج کتنی ونچو ماہ رمضان بکر تو ایک پر عرض ام سی ڈی تو سمجھ چونکہ اشنا ہنفی مذہب یہ گئی سو کلیر مہربانی کری تھیزو توجہ یہ گئی سو کلیر مولانا روم حضرت مولوی رحمت اللہ تعالی علیہ تم جنب فرماما یک زمانہ
صحبت با اولیاء بہتر از صد سال طاعت بیریا. بوزو تش مس کنسپشن تش سمجھمت یس کنس ولیس نش پہرز بیئی اکی حت بیریا اکی حت ولی کی بیریا عبادت کھچس بہتر چنات مانا یہ میں باسن تو اتنا مانا ہی اس کیا چیز سمجھانا کنشت ولی اسنیش کہتی وقت گزارو یا سچو حت ولی کی بیریا عبادت خود چنہ یہ سمجھانا اشم صحیح محفیل اسم اشم صحیح بجو حقیقت کیا چھے اگر کہویں ناز کہ شخص کی دی کنسی ولی اسنش پہر کھن تمس میل تک اجر حت ولی کی بیریا عبادت خود بہتر پت کر عمر ناجائز پت چی شراب پت کر بد کری نعوذ باللہ بکر امس واپس سوال بدہ بس عبداللہ بن عبین تے نبی اسنش وقت گزور کہتے ہیں جو اعتقادی ہوں سمجھیں کہتے ہیں سمجھیں گزورن نا تو ایمانز ہے کیا ویلت کرتے ہیں اس میں لوتا بیریا عبادت خود بہتر اجر ماں میلو تمیس آونا ون رئیس المنافقین منافقین ہم یون یہ دن کرو اک اقدحل نبی پاکن تیہانا عبداللہ بن عبیس نگاہ کرن تو تمیز بنا ہدایت تی تیزم توجہ بلائی لگ بلائی ہاں اطلاع جواب دیں تیہانا ولی یہ آئیس تیائیس ولی شو نبی سن غلام عبداللہ بن عبیس کیس بنیون تیل ہدایت سوال چھا ہدایت چھن تمیز بنن یمیس یوری دیمو ہدایت چھو تس بنن یس اور سائن گستونیان ہدایت کس بنن یمیس طلب آئی چھنے میں پرمت مرآت اسمن شاہی ولایت چھو پن سجر اسمن تائیدار چھو پن سجر اسمن شاہی ولایت تک سوچان نبی صوبن ونک تان یہ بہ ہچنوس تہ ظاہر بتن آوس نہ بہ ونک تان ہچناو نہ ہچ نبی پاک امی سات سوچان کہ یہ ظاہر اس بیان اس کرن تہ کور مگر بتن ہیکو نہ یورے دت کہ یوتان نہ ات طلب دار آس یوتان چھانڈن وول یہ سوچان یہ تاجدار ہت کس سوچان اس کیون کاشر پٹ بٹوار صوبن دن دلس دل وزن نندری یندراز سی سلطان دیدن من از ہوا بیدار سون جان سلطان شاگو سون پیر دسیر تو اچھا توجہ گاش اندر ٹائم چھنا کام بلائی لگ بلائی مولوی صوب وندی زود سے گاش وندی مگر ادبس ما ہے کو کھلاو کری بلائی لگے مکریو برداش ایشی بیاد جی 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 زو بندو پنن یمت کرتو
ونچ منٹ پندہ وہ پت کرو اصل پڑھ انشاءاللہ ملاقات اللهم اد آئی شاہی ولایت دربارس من عرض کورک آقا از کرتو بت نش تعلیم فرمنس یارب بت ای کانشن وتھود سینے ناز نین رلو ہو سینے مبارکس ست سینے مبارکک دت ہو سینے مبارکس سمجھ آوا وچ وی کا بس عرض کران تو یک زمانہ صحبت با یعنی یہ سمجھو کہ کھان تی گئی سکنس ولیس نش دی پہر کھن تو پت میل تمس ہاتھ وری بیریا عبادت خود بہتر اجر نہ تو دیتو تیل کیا یہ یار میانا سوئی اخ چو آسان یت من پنن پیر نظرہ کرے یہ سوئی اخ چو آسان یس باگی آو تو سمجھ آوا کتھا وا سمجھ میں پور ایک دو حدیث میں پہ ونکس یاد مشکات الانوار بکوس حیران حدیث کیا چھ فرماون جناب رسول اللہ من مشا مع العالم خطوتین او اکل معه لقمتین اگر ہسا کان شخص علم سوئی پکی تلہ کت کریو دون قدمن یم بچس پریزیڈنٹ صوبس عرض کران اس کرو برداشت او بکر کھیتی مم کریو تے تکلیف تو چھ سپڑ والے تکلیف لو متھے تے تشریف تو اس چھ سکون یو تھوڑا یم اس گل زوینڈ بے عرض کران یہ تے گیس بیاد بھی بیاد بھی شم دما اجازت نہ خدا تو نہ رسول خدا اگر تم اجازت دیو بپر ڈڑس گھنٹس ات پٹ واز سو لول چھن قبول گسن یم سی بے اس زہوائی سورۃ التحریم پڑھی حضرت عائشہ انت کری کوشش رضی اللہ تعالی تفسیر کری بلائی لگو تہن لول ات سون یہ سنس کلس پہ تہن لول یہ کرنو قبول کرنو قبول مگر یاد ایزو تھون سو ادب چھ ننگے یتن عشق آس سو عشق چھ پاگل پن یتن ادب سبحان اللہ کہ کہتے سو رٹن سو ادب چھ اریانے سو ادب چھ اریانے گو خشک سو ادب یتن سویت عشق آس سو عشق چھ پاگل پن یتن سویت ادب آس سمجھ آوا اس لیے کت سمجھو فرماون من مشا مع العالم خطوتین اس عالم سے ز قدم پکے اس عالم سے او اکل معه لقمتین یا تمس سے زمین کھے یا تمس سے زمین کھے او سمع منه کلمتین یا تمس دی ز کت بوئی یا پکی یا کھے یا بوئی اعطاه الله تعالى جنتين كل جنت منهما مثل دنيا مرتين تمز دي خداي اولي مسجد دون قدمن پکن بدل ز جنت تم ز جنت چ برابر اکھ جنت توت یو دنیا چ ان کو دگن سبحان اللہ مل یہ حدیث پر بوگوس فاران مد خدایا یہ چ دنیا پکن اولي من پت پت یہ چ دنیا پکن اولي من پت پت تیل ساری جنت مے چھ اعتراض کیا لگا دسگیرس یہ مناونا حکم یس از
تۄہہِ پٔتھۍ کِنۍ فجر پَرِ سُہ جنتس، مگر یُس یہِ کٲنٛسہِ وَنہِ سُہ جہنمس. پیٖرن فرمو دوٚپُن نوز بِلا بٕے گژھٕ جہنمس مگر سٲری گژھن جنتس گرٕ پتہٕ گرٕ درٛاو نادس. وٕچھوا ییٚتہِ اس لیے أسۍ ما یژھو یہِ کانٛہہ گژھِ جہنمس. نہ نہ البتہ بہٕ چھُس کتھ سمجھاوان، ییٚلہِ عٲلمس سۭتۍ دُنیا اکھ چھُ پکان تِم چھِ بدکٲری تہِ کران، ژوٗر تہِ کران، گۄناہ تہِ کران. بشر چھُ انسان، شیطان سُنٛد وسوسن ہُنٛد غلبہٕ، نفسہِ امارو غلبہٕ. آیا کہِ أمِس تہِ دِیا خۄداے یِم زٕ جنت، اکھ جنت چھُ دُنیاہس برابر دۄگنہٕ. بہٕ گوس اتھ حدیٖثس پٔرِتھ حٲران حظ. پتہٕ آو مےٚ یہِ سمجھ، یک زمانہ صحبت با اولیا سۭتۍ، مےٚ دوٚپ یہِ چھُنہٕ عام کِتٲبی عٲلِم، یہِ چھُ سُہ عٲلِم. فوجدا عبدا من عبادنا آتيناه رحمة من عندنا وعلمناه من لدنا علما. یہِ گوٚو سُہ علم ییٚمہِ علم کِس تلاشس منٛز درٛاو سیدنا کلیم اللہ موسیٰ علیہ الصلوۃ والسلام. یہِ گوٚو علم، گوٚو علم لُدنی ژوٚلُم شخت عام بدنی. تۄہہِ چھا توجہ؟ یہِ چھُ سُہ علم یُس براہ راست چھُ اللہ پاک کس دِوان بندس. ییٚتہِ چھُوا کتھ چھا سمجھ یِوان؟ یہِ وۄنۍ اتھ نۄقتس کُن، یک زمانہ، یہِ چھُنہٕ پرٛٮ۪تھ کانٛہہ وقت، یہِ چھُ سُے وقت یتھ منٛز پیٖر بر کرم، یتھ منٛز فقیٖر نظرِ کرم، یس کرِ تہٕ کٔرتن یتھ جماعتس. یہِ چھُنا دسگیٖر سُنٛد دربار، یہِ چھُنا دسگیٖر سُنٛد دربار. بٔنۍ تن اسہِ ہر بۄن أنٛدرٕ نٮ۪بر دستگیٖر، بٔنِن دستگیٖر، بٔنِن دستگیٖری. میٲنۍ کٲشِر جوان چھِ وٕنکیٚنس گِرن، پُلسو ونن بہٕ چھُس دربار تہِ آسان تہٕ أتھۍ سۭتۍ کٲشرٮ۪ن رٲچھ، کُنہِ جایہِ گژھو تہٕ کٲشرٮ۪ن رٲچھ. آز تہِ چھُ سِکتس اتھٕ زٕ تھوٚد تُلِتھ نابکار تہٕ نالایق ذلیل ابتر چھُس، مگر یس نہٕ کانٛہہ ہے تس تہِ چھُکھ نا ژٕ ہیٚوان. ژوٗرنٕے شٲہی تہٕ پتہٕ بہٕ یت دِوان، پیمٕتٮ۪ن منڈن یتیٖمن مال زر، میانہِ پیٖرو میانہِ حالٕچ چھے خبر. دستگیٖر آز کٲشرٮ۪ن جوانن دستگیٖری، کہنایی پیٖرا آز یہِ بر کرو، آز کر پنٕنۍ رٲچھ کٲشرٮ۪ن کورٮ۪ن، کٲشرٮ۪ن ماجن، کٲشرٮ۪ن بُزرگن. یتھ سرایہِ پایان محلس، یتھ سٲرسی سری نگرس، تمام کٔشیٖرِ، تمام عالمس. مولانا اشرف علی تھانوی صٲب چھُ روٗزمُت گۄبیر ما گوٚو ناو بوٗزِتھ، کتھ کٔرِو مولانا اشرف علی تھانوی صٲب. بیٚیہِ گوٚو مفتی محمد شفیع عثمانی صٲب، یِم أزِکۍ چھِ مفتی تقی عثمانی صٲب، تِہنٛدۍ بابہٕ صٲب ٲسۍ یِم، یِمو معارِف القرآن لیٚچھ تفسیٖر. ییٚلہِ مفتی شفیع صٲبن یہِ شعر پوٚر، ہے ولی کٲنِس نِش دِمو پہر کھنٛڈ، یہِ چھُ ہتھ ؤری بیریا عبادتہٕ کھۄتہٕ بہتر. یِم گٔے تھانوی صٲبس، دوٚپہوس ہتہٕ حظ یِم شٲعر تہِ حظ کران زیادتی. کتھ سمجھِو، بوٗزِو وۄنۍ تھانوی صٲب کیاہ وَنان. یِمن مفتی شفیع صٲبن یِم حظ کران، اہن حظ کانٛہہ کرِ ہتس ؤریس عبادت، سۄ تہِ خۄداے سٕنٛدِ خٲطرٕ بیریا. یورٕ کَنۍ آو کانٛہہ بیوٗٹھ کٲنٛسہِ خۄدا دوستس نِش، تٔمۍ کٔرنَس نظرا تہٕ یہِ بَنیو ہُمۍ سٕنٛدِ کھۄتہٕ بہتر. کَتہِ ہَتھ ؤری تہٕ کَتہِ اکھ پۄہر. تھانوی صٲبن دوٚپُس أمۍ چھُ یہِ کمٕے لیوٚکھمُت. لیوٚکھمُت شفیع صٲبن دوٚپنس تیٚلہِ کیاہ؟ دوٚپنس بوز، یک زمانہ صحبت با اولیا بہتر از لکھ سالہ تاتہِ بیریا. دوٚپنس ہتھ ؤری نہٕ، ساس ؤری نہٕ، دہ ساس ؤری نہٕ، پنٛژاہ ساس ؤری نہٕ، اگر أکِس مردِ حقس، فقیٖر خۄدایس، اگر أکِس مومنہِ کامِرس، أکِس پٔزۍ پٲٹھۍ کلندرس، أکِس پٔزۍ پٲٹھۍ مردِ حقس برونٛٹھ کٔنۍ بیٚہہِ تہٕ سُہ کٔرِس نظر، ہتھ نہٕ لچھ ؤری بیریا عبادتہٕ کھۄتہٕ چھُس بہتر.
بايه تمي رتيو كنشن دا ارز اوسس کران گو کنی جایش وقت از بدلی قدر ایتھے پٹ یوس از اس انتظامی ہن موضوع عنوان چتومت ماہ رمضان اس مس کی پٹلو زیادہ سے زیادہ اس کر تو ارز اس وری کس وری اس ثانن فائدہ سو فائدہ یوس سو کچو تو چھ توجہ مگر ماہ رمضان اس مس لیس وچو یا چھ خصوصی شب الشخص محدث ابن جوزی لحکم رحمت اللہ تعالی علیہ باہریت کن بنائیں من بڑی باہریت کن بنائیں ماہ رمضان تی کن بنو سری رہت مشنی چھنا فرماوان محدث ابن جوزی کی پڑھ سمجھاوان فرماوان یعقوب علیہ السلام استی شب بہنی چھنا بہوائی تے مسیدی مگر دبان وش بہاو محسوس یوسف تو پچھوا یہ محدث ابن جوزی فرمامن بہوائی ریت خدای سی پڑ یعقوب علیہ السلام بہمن اولادوں من یوسف علیہ السلام زیادہ ٹوٹ اتے پڑ چھو اللہ پاکس بہاو ریتوں من زیادہ پسند ماہ رمضان سمجھاوا نمبر آ تو اچھا توجہ ام پت فرماون محدث ابن جوزی رحمت اللہ علیہ فرماون وچھو کہ ریت تھو الگ کہ بوئی تھو الگ یوسف علیہ السلام کہو کر غلط کہو کر مگر یلی بہی مستش وچ یعنی یوسف علیہ السلام مستش تم کیا فرمون لا تصریب علیکم اليوم از کرمون تای گل کان شکل کان مدامت کان تای گو افو مگر التم کت مز آئی ندام تسان کت مز محدث ابن جوزی علیہ رحمہ فرمون التی کہان رتن ونا کرو تو شو آئیے ماہ رمضان وہ تل ندام تس مز آئی وہ ات پٹ کہان باین بہم کر افو تیتے پٹ چو کہان رتن گنان ماہ رمضان اس مز افو بنا بنتن سانجن گنان دیمان آئیے اغفر ذنوبنا یا غفار استر عیوبنا زدنا رزقنا ارحم حالنا تقبل توبہ قبل خدا کر انسان نو گناہ نہ کرے اچھا زترن میں بہتر 10 منٹ شیش میں چلو 10 منٹ تشکے تو شو یہ تو گو ماہ رمضان اس کیا چھ خصوصی شب زمان دے کیا ایک پڑ کنش بزرگ اس نش خصوصی نفع چھو چھانن کہاں نہیں رہتن مگر زیادہ پہن چھانن کہ شیاطین کیا چھے جنتک درواز کیا جہنمک درواز کیا ایٹموسفیر چھو عبادتک بنت شہر رمضان الذی انزل فیہ القرآن انا انزلناہ فی لیلۃ القدر وان چھو چھو یتمن سے ترائی تھی یتمن سے روز دری تھی یتمن سے سہری تھی یتمن سے تحجد تھی یتمن سے صدقات تھی خیرات تھی کس عبادت اصول ایسی اتمن جہاد میں کرو یہ بہت تھی ایک تو ایک عرض تیتی یہ نوشن عمل کمیس چھ زیادہ تیتی یہ بشن کمیس چھ عمل مز وزن کمیس چھ عمل مز وزن اخلاص سبحان اللہ اخلاص شی زون دا اختاوس زون گو طالب اختا گو مشی کچھ دلالچ بڑ برن یہ چھ دلالچ پیدا گس اخلاص شی اتیس
زون گو کس تعلیم آفتاب کس گو تھا نظر ژۄدہم زون چھ کا وچھن بس گژھن لکٹ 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 پان گالان آفتابس پتہ پتہ آسان سٲری پراران اولیمس ژندرس توتن آسان سۄ گٲو گٔمٕژ سۄ چھنہٕ گٲو گژھان سۄ آفتابس پان چھاوان سُہ چھُس دَپان ؤلۍ ییٚلہِ ژےٚ پٮ۪ٹھ پان چھووُتھ وۄنۍ دِمَے بہٕ گاش گژھ دُنہیٖکۍ لُکھ چھِ سٲری پرٛاران کھوٚت نوٚو ژٕنٛدٕ توجہ چھا تہٕ بار صورت کَتھ بوٗز گوٚو عملہِ منٛز کیٛاہ گژھِ آسُن سُہ کَمہِ سۭتۍ بَنہِ ؤنِو ؤنِو اس لیے اگر رمضانَس منٛز تُہۍ تَرایی کٔرِو أسۍ نِمو روزٕ بَس أتھۍ پٮ۪ٹھ کَرو اِختِتام کیٛاہ نِمو مےٚ چھُ باسان حظ أسۍ چھِنہٕ فاقہٕ بغٲر کِہیٖنۍ کَران وٕچھ حظ یَتھ فاقَس منٛز أسۍ تہِ روزٕ یَلہٕ یہِ خۄش گوٚکھ تہِ وٕچھُکھ کَن تہِ روٗد یَلہٕ یہِ خۄش گوٚکھ تہِ بوٗزُکھ زٮ۪و تہِ روٗز یَلہٕ یہِ خۄش گوٚژھ تہِ وونُن کھۄر تہِ روٗد یَلہٕ یوکُن خۄش گوٚژھ توکُن پوٚک فاقہٕ سۭتۍ کیٛاہ فاقہٕ دیُن چھُ سہل ژٕ وَسکھ صُبحس جوٗنَس جُلیَس منٛز شُرہَن گَنٹَن ہُنٛد چھُ دۄہ گامہٕ پٮ۪ٹھٕ سرینگر سیکریٹ کانٛہہ ڈاکِمٮ۪نٛٹ آسہِ أکِس دۄن آفِسَرَن نِش آسہِ گژھُن دۄہ مۄکلیو أتھۍ سۭتۍ ژےٚ روزی نہٕ ترٛیش تہِ یاد صحیح چھا خۄدایَس چھُ شوق أسۍ فاقہٕ جانُن سُہ چھُ اِن اللہ ہُوَ رَزَّاقُ ذُو الْقُوَّةِ الْمَتِينُ سُہ چھُ یَرزُقُ مَن یَشَاءُ بِغَیْرِ سُہ چھُ وَمَا مِن دَابَّةٍ عَلَى الْأَرْضِ إِلَّا عَلَى اللَّهِ رِزْقُهَا موسیٰ علیہ السلام چھُ فرموس ربن فِرعونَس دِ دعوت اَتہِ ووت موسیٰ علیہ السلامَس خیال دوٚپُن بہٕ تہِ چھَم خانداری تٔمِس چھُم دَردِ زیٚہہ بَچہِ چھُ زٮ۪نَس تَیار مگر رۄبَس کیٛاہ وَنہٕ خیال وٕچھُس عیالَس کیٛاہ کَرٕ تفسیٖر روح المعانیَس منٛز آلوٗسی بغدادی لیکھان رۄبَن فرمونَس موسیٰ یہِ چھی کٔنۍ تَلہٕ سا اَتھ ترٛاو آسُک دَب آسُک دَب ترٛووُن اَتہِ درٛاے بیٛاکھ کٔنۍ تَلہٕ سا بیٛاکھ دَب ترٛاو اَتہِ درٛاے بیٛاکھ کٔنۍ تۄہہِ چھا توجہ جذباتن منٛز چھُ کیٚنٛہہ تہِ گژھان أمۍ سُنٛد جذبات چھُس بہٕ سَمجھان أمِس دِتۍ تَمیُک اجر پروردِگار مہ تُہۍ تھٲیِو توجہ ایسا ہوتا ہے دستگیری کٔرنہِ تۄہہِ چھا توجہ کیٛاہ اوس عرض کران کَنہِ منٛز درٛایہِ پَتہٕ فرمونَس یارا توجہ تھاو زوٚن مےٚ یارا توجہ تھاو زوٚن مےٚ ترٛیٚیِم کیٛاہ فرمونَس بیٚیہِ ترٛاو دَب اَتہِ درٛایہِ کٔژِم کٔنۍ فرمونَس بیٚیہِ ترٛاو دَب اَتہِ کٔژِم درٛایہِ ژوٗرمہِ کَنہِ منٛز درٛاو کیوٚم یہِ پَران سُبحان ربی پاک چھُ میون پالنہار مَے یعرفنی یُس میون یُس مےٚ پہچانان چھُ بہٕ کَتٮ۪ن چھُس وَے یرزُقنی بیٚیہِ چھُم ژوٗرمہِ کَنہِ منٛز تہِ رِزِق واتناوان تٔمۍ سٕے خۄدایَس چھُ شوق یِم گۄڈٕنٮ۪تھٕے وَن الحمدُاللہ ربِل کِنہٕ مُسلِمیٖن کِنہٕ مومِنیٖن ہے کَتھ کٔرِو ربِل تَمے کٔرِو زانِیَس عزت شرٲبِس قدٕر ژوٗرَس قدٕر خۄدا مہٕ بٔنِو تیٚلہِ کیٛازِ چھُ مالِک یومِ دیٖن فَتحُ الخبیٖرَس منٛز لیکھان شاہ ولی اللہ مودِس دہلوی اَے قادی یعنی فٲصلہٕ کَرَن وول چھُ قیامَت دۄہ خۄداے نَتہٕ چھُ آز تہِ مٲلِک سُے گوٚو فٲصلہٕ گژھِ نہٕ ییٚتہِ فٲصلہٕ گژھِ تَتہِ بہٕ کیٛازِ وَنہٕ خۄداے بہٕ چھُس ییٚتی کَران فٲصلہٕ یہِ گوٚو جہنمی ہُہ گوٚو مرتد ہُہ گوٚو کٲفِر ہُہ گوٚو مُشرِق خۄداے بَنان مالِک یومِ دیٖنَس اِنکار کَران فٲصلہٕ کَتہِ گژھِ ابراہیم علیہ السلامَس آو پوٚژھ تٔمۍ دیُتنَس غذا ہُمۍ کوٚر خۄداے سٕنٛدۍ ناو ہٮ۪نہٕ بغٲرٕے شروٗع ابراہیم علیہ السلام فرمو خۄداے سُنٛد ناو دوٚپ
دوپن سُہ شور چھُ کٲفِر، سُہ چھُنہٕ خۄدایسٕے مانان. فرمونَس بہٕ چھُس دعوتہِ توحید دعوتہِ حق دِنے آمُت یَتھ قومَس، میٲنسٕے گَرَس منٛز مُشرِک، میٲنسٕے گَرَس منٛز کٲفِر، نٮ۪بر نیر سا، نٮ۪بر نیر سا. کوتاہ نرم ابراہیم علیہ السلام، پوٚز درٛاو نٮ۪بر، جبریٖل علیہ السلام آو. اللہ تعالیٰ چھُ فرمان ہے ابراہیم علیہ السلام، أمِس ووت مےٚ 60 ؤری رِزِق دِوان، ژٕ کُس گوٚکھ أمِس رِزِق بنٛد کَرن وول؟ خۄدا مہٕ بَن بنٛدٕ بَن، مٲلِک مہٕ بَن محتاج بَن، مُتکبِر مہٕ بَن عٲجِز بَن. چھےٚ نیستی دولتی شٲہی، بہٕ گوس مستس. ٲخری کَتھ چھِ أسۍ کَران، وۄنۍ چھِ یَتھ پھاکُک ما تٔمِس شوق، پھاکہٕ سۭتۍ کیٛاہ گژھِ تیٚلہِ؟ آز کَرو أسۍ یِژٕے کَتھ، آز آو نہٕ یِہوٚے کھولنہٕ، نایہِ کِتابٕے کھولنہٕ، دَسگیٖرَن یہِ کوٚر تہٕ تی گوٚو صحیح. گاشا وَنہو پھاکہٕ سۭتۍ کیٛاہ گژھِ تیٚلہِ؟ نہ کیٛازِ گژھِ نہٕ کیٚنٛہہ، بوز پھاکہٕ سۭتۍ کیٛاہ گژھِ. اللہ اکبر، پھاکہٕ سۭتۍ گژھِ فرماوان جِنابِ رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم، حضرتِ ام المؤمنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہ، طاہرہ عفیفہ. حدیث چھُ ان الشیطان لیجری لابن آدم مجرى الدم، شیطان چھُ دورٕ کران، شیطان چھُ اَتھ چھِ زٕ شرح، چوٗنٛکہِ تیٚلہِ لَگہِ ٹایم، ہٮ۪کو نہٕ بیان کٔرِتھ کیٚنٛہہ. اَسہِ چھُ وٕنکیٚس یِتُے تھاوُن یاد، شیطان کیٛاہ کَران اِنسان سٕنٛدِس وجوٗدَس منٛز. فرماوان تایزار فدیقو مجاریہو، أمِس کٔرِو وَتہٕ بنٛد، یہِ ہیٚکہِ نہٕ دوٗرِتھ، أمِس کیٛاہ کٔرِو وَتہٕ. آقا کَمہِ سۭتۍ؟ فرماوان بِل جوٗ، پھاکہٕ سۭتۍ. گوٚو پھاکُک مقصد کیٛاہ چھُ؟ شیطانَس کَرٕنۍ وَتھ، تَمہِ سۭتۍ کیٛاہ گژھِ؟ توجہ، یہِ چھِ ٲخری کَتھ. فرماوان یہِ فرمو نہٕ عایشہ صدیٖقہ رضی اللہ عنہَس آقا علیہ الصلوۃ والسلام، یہِ چھُ الگ حدیث. وۄنۍ چھُ سُہ حدیث، فرمونَس ولذلك قال لعائشة رضي الله عنها دواء داومي قرأبا بالجنة، داومي قرأبا بالجنة، داومي قرأبا بالجنة. فرمونس عائشة جنتك اس درواز سے جس سدا سدا دیوان زو وندے نال مائترا کا تو انشاءاللہ تے مکلو مکلو. کیا فرمونس؟ جنت کِس دروازس دِیو کس فرمون؟ تٔمۍ کوٚر عرض کالت بیما جنت کتہِ اس دُنیاہس منٛز، أسۍ کِتھ پٲٹھۍ دِمو جنت کِس دروازس سدا؟ فرمونس کال بِل جوٗ، پھاکہٕ سۭتۍ ٲسۍ جنت کِس دروازس سدا دِوان، پھاکہٕ سۭتۍ ٲسۍ جنت کِس دروازس. امہِ سۭتۍ کیاہ گژھِ؟ تَمے چھُ نہ، تَمے کیاہ چھُ؟ اِنَّ اللّٰہَ تَعَالٰی یُبَاہِی مَلٰٔئِکَتَہُ بِالشَّافِ. روزدر جوانا مُبارک چھُ، فرماوان ییٚلہِ جوان چھُ آسان روزدر، رۄب چھُ فرماوان فرشتن فَیَقُولُ اَیُّهَا الشَّابُ التَّارِکُ شَهْوَتَهُ لِأَجَلِی، فرماوان چھُ فرشتو وٕچھو وٕچھو کٲشُر جوان پھاکے شہوت ترٛاوُن نانہِ خٲطرٕ، خٲہِش ترٛاوُن میانہِ خٲطرٕ، لالچ ترٛاوُن میانہِ خٲطرٕ. المبذل شبابہ لی، یا خرچاوان پنٕنۍ جوٲنی میانہِ خٲطرٕ. فرماوان چھُس رۄب اے جوانا انت عندي قبعد ملائكتي، سُہ روٗدُکھ نہٕ وۄنۍ پھاکہٕ دِتھ، شہوت ترٛٲوِتھ، خٲہِش ترٛٲوِتھ، لالٕچ ترٛٲوِتھ روٗدُکھ نہٕ ژٕ فرشس پٮ۪ٹھ ٲسِتھ فرشی کیٚنٛہہ، ژٕ چھُکھ مےٚ نزدیٖک باز فرشتن برابر. گژھان کیٛاہ اَمہِ سۭتۍ چھُ؟ گژھان کیٛاہ چھُ اَمہِ سۭتۍ بُزرگو؟ گژھان کیٛاہ اَمہِ سۭتۍ؟ فرماوان جِنابِ رسول اللہ، فرماوان لولا، ٲخری کَتھ، لولا ان الشياطين يهومون على قلوب بني ادم، اگر نہٕ شیطان آسہِ ہا چکر کران انسان سٕنٛدِس دِلس، اگر نہٕ شیطان آسہِ ہا چکر کران انسان سٕنٛدِس دِلس،
لنظروا الى ملكوت السماوات تیلی وچھا انسان چشمن بروش کنی عالم ملکوت تیلی وچھا چشمن بروش کنی عالم گو خاکو مقصد چو حیوانیت کرن مغلوب روحانیت کرن غالب حیوانیت کرن مغلوب حیوان سنس کام چو تھول دی یہ لئے حیوانیت مغلوب گئی روحانیت گئی غالب اگر من انس اور لائی تھول کام یچس یور دوائی کھر کرا تو چوبا یہ تھیم نا گو روز دریشت کش انسان بنن کردار کن انسان رفتار کن انسان گفتار کن انسان چشمنن حیا دلش ندامت دل خوف خدا تو دوستو اس اک حقیقتا پچ انسان عالمن نچن کمن پچ انسان عالمن نچن سلیمان علیہ السلام اسوس تخت اسوس نا مش تفسیر مز پرم تخت اس پٹھ اس واتن پانچ لاکھ کرسی روح المعنی اس مز لکھا آلوسی بغدادی علیہ الرحمۃ کچھ کرسی کٹ پٹھ کٹ تخت اس پٹھ اد او جیلی لیمن علیہ السلام تو عرض کرن یا حضرت اللہ پاک شو فرمان تو شو وانس وین چور ہت وین ویل کتا موس چو ات موس کوری مو تخت اس پٹ اگر تو پروار یہ لوگ اخ پٹ مانو یہ انسان یہ شیطان یہ اگر نہیں یہ دل سا اس اندین چکر کرن انسان کیا ہو تو پھاک سیت کنیز کا سن بات بان تمی فرمو ابراہیم بن ادھمن پنن مریدن پھاکش فضیلت ایک شخص اندکس پھاکستش ہز فضیلت فرمونس چور چھک نادان مکن بلکشارش بادشاہت پھاکیت موئی مکن بلکشارش بادشاہت پھاکیت موئی مچو سری نگر کو محبت ہز چھوز بڑھ گائیں میں اسلام باب چون دلین ایران لاستو سن آز سمجھوان کیا جتا چو فقیر سری نگر ست کیا محبت خوشی سان چھوز بیوت وسین رس سنائیس سان فقیرن چو پھنو کو منزل کوڑمت بڑا سوری سری نگر سنائیس تنوک منزل استمو کرمو تنوک منزل تو اشت توجہ یوت تخت اس پیٹ اڑان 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 عالم مچ چھن یوت کتائیں سلیمان علیہ السلام ایت آئی کستائیں مخلوق دکوس یاس کرت بونڈری کراس بونڈری کرت واپس نیو دشنی سلیمان علیہ السلام واپس دشنی جبریل علیہ السلام آس عرض کرنس وانسا چھے چوار رہت نا شریعت کت رہت اتائیں کوتا وانسا سلیمان علیہ السلام فرمس ونی گو کمی ٹائم ونی اس چوار رہت وری میں عمر یم کپر مکلے تی شیر رہت روی فرمس ربز شی فرمان چوار رہت وری ایسی چھے یہ میں آگے میں چوار رہت وری ایسی چھے یہ میں آگے میں کورت اکس عالمس مز ذرا برابر ترخ تک عالمس کن تک عالمس مز ترن سک مکلے تر ہاتھ نمنمت شریعت تر ہاتھ نمنمت وری تو شریعت مکلے اچھی کالس گو عالم چھ واریا پت چھ انسان کرن پرواز یل روحانیت چھ غالب گسن یہ کیا کرن تنی کیا کر مین علم لارن تی پرواز آخری کت زون دو کیا کرن کیا پتا سو اس عالما اس اکی شای یم سات علم دارن تشریف واتنو تخت عالم اس مز ایمی ہر چونکہ مشن یہ حیثیت بہتی زبان یہ کت کرت مگر چونکہ کتبن اندر شو آمد علم دار رکیو وائت تس یہ حکم برون بگیت گی اللہ اکبر اللہ اکبر یمس علم دار سلائن از گسن سلطان کشمیر تو کرال پویرو سلطان کشمیر نالین کڑان لیا یمس علم دار از دسیر اللہ اس دست کشیر کرنا سوال علم دار مکہ دسیر از کشیر اچنا اچسی اعتقاد ویو پانو کھل اوتر کریم میں اکی اعتقادی کات اتوانان مولانا رولان دپن ہر کی پیرو ذاتی حق را یک ندی نئی موری
مريد او ني مريد او ني مريد دبل يسلك خدايا استفيرس اخماني سچونو مريدي سچونو مريدي سچونو مريدي تا ملگو پیر بنو خدا شنا خدا کی حال شنا بات نا اپڑ مجازی روپ چھ بنن مولت تے پچھ مجازی خدائی بنن تے سبحان اللہ کچا سمجھی ون چھ خدائی وحدہ اس وسیل بنن سبب بنن ذریعہ بنن علم دار رکیو اچ بچ کھتین زور سبحان اللہ اچ بچ کس کر تھا اللہ اکبر اللہ اکبر اس عالم اس مقام کیا خبر اہل اسرار جانے اہل اسرار جانے اہل معرفت جانے فرمون علم دار اس پہ تا تال مسمو حب کرنے کی ضرورت کنیان حب کرنے زن سے سبا پیتو تب نے سالا پیرا بکرے پاہم دیتا دوش حاکو مقصد فلال کرے سو روز کی تپڑ بناو رس خوید من اچھن حفاظت کنن زیوی سرسی دل پاک اس خوید من بینی حیوانیت گچی مغلو روحانیت گچی گل انسان کیا کہلی پرواز فرشتے سے ہے بہتر انسان بننا انسان بننا مگر اس میں لگتی ہے محنت زیادہ وما علینا الا البلاغ المبین صلی اللہ علیہ